السلام علیکم، آز بناوو أسۍ یِکوَٹے گول گول مزٕدار ژامنہِ مۄنجہِ۔ یِمن چھِ أسۍ پنیٖر ٹِکا تہِ ونان تہٕ یِم چھِ واریاہ مزٕدار تہِ گژھان تہٕ بیٚیہِ چھِ یِم سہل بناوٕنۍ تہِ۔ تہٕ یِم ژامنہِ مۄنجہِ گژھن وَیوٕنۍ تہِ، تہٕ ییٚلہِ تہِ اَسہِ کانٛہہ پوٚژھ یِیہِ یا گرِکٮ۪ن خٲطرٕ آسہِ بناوُن، أسۍ بناوو یِم فٹافٹ تہٕ کھیٛاناوہوکھ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیِو نہٕ یِم ضروٗر پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ یتھ پلیٹس منٛز چھِ مےٚ یہِ ژامنہِ 200 گرام نِمٕژ۔ ییٚلہِ تہِ أسۍ گوٗرِس ژامن ہٮ۪مو، یہِ گژھِ آسٕنۍ اصل تہِ میٖٹھ تہِ۔ یہِ ترٛاوٕ بہٕ یہِ ژامن یتھ شیٖشوٗ بانس منٛز تہٕ دِمو أسۍ یتھ مانٛڈ۔ وٕچھِو حظ، یہِ چھُ صحیح مانٛڈ دِنۍ یتھ اتھٕ سۭتی، تہٕ صحیح یہِ مانٛڈ لٔگِتھ ترٛاوٕ بہٕ یتھ وۄنۍ یہِ گنڈٕ اکھ لۄکُٹ ہیوٗ نیُک نیُک کٔرِتھ۔ یہِ چھُ مےٚ واریاہ نیُک کوٚرمُت گنڈس۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یہِ أدرکھ تہٕ رۄہنہٕ پیسٹ اکھ چمچہٕ یتھ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ توٚملہٕ اوٹ اکھ چمچہٕ تہٕ بیٚیہِ ترٛاوٕ بہٕ یہِ مرژٕوانٛگن بیول تہٕ یہِ وۄزُل مرژٕوانٛگن اکھ نیُک نیُک کٔرِتھ۔ بیٚیہِ ترٛاووس یہِ پٕژٕ گنڈٕ تہٕ نیٖلۍ مرژٕوانٛگن اکھ زٕ نیُک نیُک کٔرِتھ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ دانہِ ول۔ یہِ چھُ مےٚ دانہِ ول تھوٚومُت یتھ پلیٹس پٮ۪ٹھ، بیٚیہِ یہِ پُدنہٕ تہٕ بیٚیہِ چھُ مےٚ یہِ پرٛانہٕ پٔژھ تھوٚومُت یتھ منٛز نِکرٲیِتھ۔ تہٕ یِم سٲری چیٖز ترٛاوہوکھ أسۍ اوٗرۍ۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یتھ یہِ زِرۍ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ بٕڈٕ ٲلہٕ پاوڈر چمچہٕ اوٚڑ، بیٚیہِ ترٛاوٕ بہٕ یہِ نُنہٕ چمچہٕ اکھ دوٚبُے دوٚبُے، بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر چمچہٕ اکھ تہٕ دانہِ ول پاوڈر چمچہٕ اکھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ وۄزٕلۍ مرژٕوانٛگن پاوڈر چمچہٕ اکھ۔ تہٕ یِم سٲری مسالہٕ ترٛٲیِتھ رلاوہون أسۍ وۄنۍ یہِ اتھٕ سۭتی۔ یہِ چھُ اَسہِ وۄنۍ صحیح پٲٹھۍ مانٛڈُن، صحیح پٲٹھۍ رلاوُن، تاکہِ یِم سٲری مسالہٕ رلن یتھ ژامنہِ سۭتۍ۔ یتھ ترٛوو مےٚ توٚملہٕ اوٹ، اگر نہٕ تۄہہِ توٚملہٕ اوٹ آسِوٕ، تُہۍ ہیٚکِو یتھ کارن فلور تہِ ترٛٲیِتھ، امہِ سۭتۍ چھِ یِم پتہٕ تھوڑا سا کرسپی روزان۔ تہٕ وۄنۍ یہِ تیار گٔژھِتھ لاگو أسۍ وۄنۍ یتھ مۄنجہِ بناونہِ۔ بہٕ تُلہٕ اتھٕ سۭتی تھوڑا سا تہٕ کرٕ بہٕ یتھ گول گول، یِتھ کٔنۍ أسۍ پیڑٕ چھِ بناوان، یِتھے کٔنۍ بناوو أسۍ پیڑٕ ہیوٗ تہٕ بناوہوس یہِ گول مُنٛڈ تہٕ سایڈ تہِ وٹہوس۔ تہٕ امہِ پتہٕ نیوٗ مےٚ پلیٹ، پلیٹس منٛز ترٛاوٕ بہٕ تیل۔ یہِ چھُ تیل یُس ژۄچہِ وڑٮ۪ن چھُ آسان پٮ۪ٹھٕ لٲگِتھ، یہِ چھُ بازرٕ بنان آرام سان۔ یہِ ترٛوو مےٚ یتھ پلیٹس منٛز تھوڑا سا تہٕ یہِ مُنٛڈ ترٛاوَن بہٕ ییٚتھۍ تیلس پٮ۪ٹھٕے۔ وٕچھِو حظ، یتھ لارناوو أسۍ یِہوٚے تیل تہٕ تھاوو أسۍ یتھ پلیٹس پٮ۪ٹھ یہِ اکہِ اکہِ بنٲیِتھ۔ گوٚو دوٚیِم، ترٛیٚیِم مُنٛڈ، گوٚو ژوٗرِم، پوٗنٛژِم، شیٚیِم تہٕ سٔتِم۔ ستھ مۄنجہِ بنایہِ اَسہِ تہٕ بیٚیہِ تہِ چھُ اَسہِ ہُریومُت یتھ بانس منٛز۔ یِم بناوہوکھ أسۍ پتہٕ بیٚیہِ ساتہٕ۔ أسۍ تھاوو یہِ بنٲیِتھ تہٕ پتہٕ چھِ یِم سہل بناوٕنۍ۔ تہٕ امہِ پتہٕ زول مےٚ گیس، گیسس پٮ۪ٹھ تھاوٕ بہٕ تٲو، تایہِ منٛز ترٛاوٕ بہٕ یہِ زیتوٗن تیٖل تھوڑا سا۔ تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ۔ مےٚ چھُ زیتوٗن تیٖل، بہٕ ترٛاوٕ یِہوٚے تھوڑا سا یتھ منٛز اکھ زٕ چمچہٕ، تہٕ امہِ پتہٕ ترٛاوکھ بہٕ یِم مۄنجہِ أتھۍ پٮ۪ٹھٕے۔ تہٕ امہِ پتہٕ کرہوکھ أسۍ یِم شیلو فرٛاے۔ ڈیٖپ فرٛاے تہِ ہیٚکِو تُہۍ کٔرِتھ، مگر ییٚتٮ۪ن کرو أسۍ یِم شیلو فرٛایی۔ تہٕ امہِ پتہٕ اکہِ سایڈٕ یِتھ پھِرہوکھ أسۍ یِم بیٚیہِ سایڈٕ۔ وٕچھِو حظ، یِم چھِ لایٹ برٛاوُن کرنہِ، زیادٕ چھنہٕ زالنہِ کینٛہہ۔ وۄنۍ تیار گٔژھِتھ کڑہوکھ أسۍ یِم یتھ پلیٹس منٛز۔ وٕچھِو حظ کہِ زبردست، ماشاء اللہ، خوٗبصوٗرت مۄنجہِ بنے اَسہِ۔ یِم ہیٚکِو تُہۍ فٹافٹ بنٲیِتھ۔ تہٕ یِتھے کٔنۍ ترٛاوو أسۍ یِم باقٕے ژور مۄنجہِ تہِ یتھ تہٕ کرہوکھ أسۍ یِم تہِ یِتھے کٔنۍ تیار۔ تہٕ پلیٹس منٛز کٔڑِتھ تیار گٔژھِتھ، وٕچھِو حظ، کِتھۍ خوٗبصوٗرت بنے یِم۔ تہٕ انشاء اللہ آسہِ یِمن مزٕ تہِ، تُہۍ بنٲیزیو یِم ضروٗر۔ وٕچھِو حظ، زبردست۔ امہِ پتہٕ اوٚن مےٚ یہِ ترٛاموٗ پلیٹ تہٕ یتھ پٮ۪ٹھ تھاوٕ بہٕ یہِ ٹماٹر ژیٚٹِنۍ یا ٹومیٹو ساس تہٕ أنٛدۍ أنٛدۍ لاگہوس یِم ژامنہِ مۄنجہِ۔ وٕچھِو حظ، زبردست، کِژھ خوٗبصوٗرت چھےٚ یِم باسان۔ ماشاء اللہ، اللہ تعالیٰ سٕنٛز قۄدرت، اللہ تعالیٰ سٕنٛزٕ نعمژٕ۔ تہٕ کھٮ۪مہوکھ أسۍ یِم ژیٚٹنہِ سۭتۍ یا یتھ ٹماٹر ساسس سۭتۍ۔ تہٕ بہٕ ہاوو تۄہہِ اکھ یہِ پھٕٹرٲوِتھ تہِ۔ ماشاء اللہ، وٕچھِو حظ، أسۍ تُلہون یہِ ساسس سۭتۍ تہٕ کرو أسۍ بسم اللہ۔ واریاہ مزٕ۔ وۄمید چھِ زِ تۄہہِ آسنو یِم أزچہِ ژامنہِ مۄنجہِ پسنٛد آمٕژ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاء اللہ أسۍ سمکھو بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔ السلام علیکم۔